السلام علیکم۔ Welcome to the Kashmiri class ٹاٹھا بچو۔ امید چھےٚ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ وارٕ وَتہِ۔ تہٕ سانہِ أزکہِ ٹاپِکُک موضوٗع چھُ چاروٲے، چیٖم ألِف چار، یا واو، ألفَس پٮ۪ٹھ چھِ ماترا۔ ٹھیٖک چھا، پٮ۪ٹھ کیٛاہ چھُ؟ بوٚڑ یہِ گوٚو چاروٲے۔ اَسہِ چھُ ییٚتنَس کینٛہہ چاروایَن مُتعلِق دِتھ زانکٲری یَتھ سبقَس منٛز تہٕ تِم کیٛاہ کٲم چھِ کَران تَتھ مُتعلِق۔ ٹھیٖک چھا؟ تۄہہِ چھِ ییٚتنَس پِکچَر تہِ آمژٕ ہاونہٕ یِمَن چاروایَن ہِنٛز۔ تہٕ أسۍ ؤلِو ٹاٹھیو بَچو پَرو، اَسہِ چھِ بیٚیہِ کینٛہہ لفظ دِنہٕ آمٕتۍ۔ دال ألِف نوٗن دال، کیٛاہ گوٚو؟ دانٛد۔ گاف پیش گُ تہٕ بیٚیہِ گوٚو رے گُر۔ واو واو پٮ۪ٹھ چھُ ژھو، ووٚژھ۔ ٹے ألِف ٹا، نوٗن گاف، تَتھ منٛز چھُ ہمزہ، گوٚو ٹانٛگہٕ۔ تہٕ یہِ چھِ زٕ لٔڑکہٕ، اسلم تہٕ اکرم چھِ پانہٕ ؤنۍ کَتھٕ کران۔ ألِف سیٖن لام میٖم گوٚو اسلم۔ اسلم چھُ وَنان اکرمس، گُر کیٛاہ چھُ کران؟ ٹھیٖک چھا؟ گُر کیٛاہ چھُ کران؟ اکرم چھُس وَنان، یہِ چھُ ٹانٛگَس لَمان۔ یہِ کیٛاہ چھُ وَنان؟ گُر، یہِ کَتھ لَمان؟ ٹانٛگَس۔ یہِ کیٛاہ چھُ؟ ٹانٛگَس ڈرایوَر۔ ٹھیٖک چھا؟ پَتہٕ چھُس بیٚیہِ وَنان اسلم، خر کیٛاہ چھُ کران؟ خر کیٛاہ چھُ کران؟ یہِ کُس چھُ ہٲوِتھ؟ خر۔ أمِس پٮ۪ٹھ کیٛاہ ہٲوِتھ؟ أمِس پٮ۪ٹھ چھُنہ یہِ ہٲوِتھ، بیگٕز ہٲوِتھ۔ چھا بور أمِس کھٲلِتھ یَتھ پٮ۪ٹھ؟ وٕچھ تہٕ اکرم کیٛاہ جواب چھُس دِوان؟ بور ساران۔ کیٛاہ ووٚنُس؟ خر کیٛاہ چھُ کران؟ بور ساران۔ یِتھَے کٔنۍ چھُ اَسہِ ییٚتنَس بیٚیہِ أمِس پرٛژھان۔ أمِس چھِ ییٚتنَس گاو، چھا گاو ہِنٛز تصویٖر؟ تہٕ اسلم چھُس وَنان، گاو کیٛاہ چھےٚ دِوان؟ اسلم کیٛاہ چھُس پرٛژھان؟ گاو کیٛاہ چھےٚ دِوان؟ گاو کیٛاہ چھےٚ دِوان؟ اکرمس چھُ پرٛژھان۔ اکرم چھُ جواب دِوان، دۄد۔ دال واو دال، کیٛاہ گوٚو؟ دۄد۔ اسلم چھُس بیٚیہِ پرٛژھان، وۄنۍ چھُ دانٛد ییٚتنَس شکل ہٲوِتھ۔ ٹھیٖک چھا؟ اسلم چھُس وَنان، دانٛد کیٛاہ چھُ کران؟ اکرم چھُ جواب دِوان، اَلہٕ بانہِ لَمان۔ کَتھ پٕلف یُس چھُ آسان، ٹھیٖک چھا، یُس کھَہَن پٮ۪ٹھ زٔمیٖن کھننَس منٛز أسۍ مدد چھُ کران، ٹھیٖک چھا، تَتھ چھِ وَنان اَلہٕ بانہِ، دَپان چھُس، تَتھ چھِ وَنان اَلہٕ بانہِ، ٹھیٖک چھا۔ وۄنۍ کیٛاہ چھُ دانٛد کٲم کران؟ اَلہٕ بانہِ لَمان۔ وۄنۍ ٹاٹھیو بَچو، ییٚتنَس تہِ کَرو اَتھ بیٚیہِ رِوایز۔ خر چھُ ساران بور، گُر چھُ لَمان ٹانٛگَس، دانٛد چھُ لَمان اَلہٕ بانہِ، گاو چھےٚ دِوان دۄد، ووٚژھ چھُ چٮ۪وان دۄد۔ ٹھیٖک چھا؟ آوٕ تۄہہِ سَمٕجھ؟ خر کیٛاہ چھُ کران؟ خر چھُ ساران بور۔ گُر چھُ لَمان ٹانٛگَس، یُس اَسہِ وُچھ۔ ٹھیٖک چھا؟ پَتہٕ کیٛاہ پوٚر اَسہِ بیٚیہِ؟ دانٛد چھُ لَمان اَلہٕ بانہِ۔ گاو چھےٚ دِوان دۄد۔ تہٕ ووٚژھ چھُ چٮ۪وان دۄد۔ ٹھیٖک چھا؟ اَتھ کٔرِو تُہۍ بیٚیہِ ریٖڈِنٛگ اَتھ بُکہِ پٮ۪ٹھ، اَتھ لیسنَس، اَتھ سبقَس، ٹھیٖک چھا؟ اَتھ کٔرِو ریٖڈِنٛگ، بیٚیہِ ییٚتنَس نہٕ پَرُن تَگہِ، تَتنَس ؤنِو مےٚ۔ اللہ حافظ۔